السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ چَنلہِ پٮ۪ٹھ۔ آز بَناوو أسۍ بیسن کی برفی۔ ییٚمہِ خٲطرٕ اَسہِ نِمُت چھُ اَسہِ اَکھ باول فُل بیسن، بیٚیہِ چھِ اَسہِ نِمُت گٮ۪و تہٕ تیٖل مِکٕس کٔرِتھ، بیٚیہِ چھِ اَسہِ نِمُت چاپڈ ڈرٛاے فرٛوٗٹٕس۔ یِم بیسن ترٛوو اَسہِ یَتھ کَرایہِ منٛز، وۄنۍ چھِنہٕ اَسہِ اَتھ منٛز ترٛوومُت گٮ۪و تہٕ تیٖل یا بیٚیہِ کانٛہہ چیٖز کِہیٖنۍ۔ گۄڈٕنیٚتھٕے ترٛاوو أسۍ اَتھ منٛز بیسن۔ 2-3 مِنٹَن کَرون یہِ یِتھَے کٔنۍ روسٹ أتھۍ منٛز۔ فٕلیم تھاوو لو۔ اگر أسۍ ہاے فٕلیم تھاوو، یہِ دَزِ۔ اَتھ یی نہٕ پَتہٕ سُہ ٹیسٹ کِہیٖنۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یُس أسۍ مِکٕس کٔرِتھ تھوٚومُت چھُ گٮ۪و تہٕ تیٖل، یہِ ترٛاوو أسۍ اَتھ منٛز۔ تۄہہِ باسیو اَتٮ۪تھ یہِ چھِ اَتھ کَم، لیکِن یہِ چھِ اَتھ برابر آسان۔ یوٗتاہ أسۍ بیسَن نِمو، تَمے حِساب چھُ اَسہِ نیُن گٮ۪و۔ تیٖل ترٛوو مےٚ اَتھ سۭتۍ مِکٕس کٔرِتھ تَوَے، کیٛازِکہِ یُس یہِ برفی چھِ، یہِ چھِ اَتہِ سافٹ اَصٕل گژھان، اَمیُک ٹیکسچَر چھُ اَصٕل یِوان۔ کنٹِنیوٗسلی چھِ اَسہِ پھیُر روزُن اَتھ دِوان۔ اَسہِ باسہِ یہِ چھِ اَتہِ بیسَن، اَتھ چھِ یہِ ڈرٛاے ڈرٛاے، لیکِن یوٗتاہ أسۍ اَتھ پھیُر دِمو، یِم لَمپٕس اَمِکۍ چھِ، یِم پھٕٹراوو، تیوٗتاہ گژھِ یہِ اَصٕل، اَمیُک ٹیکسچَر یی اَصٕل۔ لیکِن فٕلیم چھِنہٕ اَسہِ ہاے کَرٕنۍ کِہیٖنۍ، فٕلیم چھِ اَسہِ لو تھاوٕنۍ۔ تھوڑا لَگہِ اَتھ ٹایم، لیکِن فٕلیم چھِ اَسہِ لو تھاوٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَمیُک ٹیکسچَر لوٚگ چینج گژھنہِ تھوڑا۔ تُہۍ وٕچھِو، یوٚتام یہِ گٮ۪و یُس اَسہِ ترٛوو اَتھ، یوٚتام یہِ سُہ تھوڑا نٮ۪بَر دی، توٚتام چھِ أسۍ روزان یِتھَے کٔنۍ چَمچہٕ سۭتۍ پھیُر دِوان۔ آلموسٹ لوٚگ یہِ تیار گژھنہِ اَصٕل پٲٹھۍ۔ یہِ چھِ واریاہ مَزٕدار بَنان یہِ برفی، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ بیسَن سیُن گوٚو تیار تہٕ وۄنۍ بَناوو أسۍ چاشنی۔ أسۍ ہٮ۪کو ہُتھ کٔنۍ تہِ کھنٛڈ ترٛٲوِتھ، لیکِن یُس چاشنی مَزٕ چھُ یِوان، سُہ چھُنہٕ ہُتھ کٔنۍ یِوان کِہیٖنۍ۔ یُس مَزٕ اَتھ برفی چاشنی ترٛٲوِتھ یِوان چھُ، سُہ چھُنہٕ ہُتھ کٔنۍ یِوان کِہیٖنۍ۔ اَتھ منٛز ترٛوو مےٚ اوٚڑ کَپ آب، بیٚیہِ ترٛوو مےٚ اَتھ اَکھ کَپ، لۄکُٹ اَکھ کَپ کھنٛڈ، بیٚیہِ ترٛٲو مےٚ اَتھ سَبٕز ٲلہٕ پھٔلۍ کینٛژھا۔ یِم چھِ پَتہٕ نٮ۪بَر کَڑٕنۍ، ییٚلہِ أسۍ یہِ بیسنَس منٛز ترٛاوو، تَمہِ ساتہٕ چھِ یِم سَبٕز ٲلہٕ پھٔلۍ نٮ۪بَر کَڑٕنۍ۔ نَتہٕ اگر تۄہہِ سَبٕز ٲلہٕ پوڈَر چھُو، تُہۍ ہیٚکِو سُہ تہِ ترٛٲوِتھ۔ بیٚیہِ ترٛوو مےٚ اَتھ فُڈ کَلَر تھوڑا سا۔ یہِ ہیٚکِو تُہۍ سِکِپ تہِ کٔرِتھ، لیکِن اَمہِ سۭتۍ چھُ اَتھ واریاہ اَصٕل کَلَر یِوان۔ یَپٲرۍ نیوٗ مےٚ اَکھ ڈَبہٕ اَکھ، بیٚیہِ نیوٗ مےٚ بَٹَر پیپَر۔ یہِ کَرو أسۍ أتھۍ، پھِرون یہِ أتھۍ منٛز أسۍ، ییٚلہِ یہِ تیار گژھِ۔ گۄڈٕ اَتھ مَتھو أسۍ تیٖل۔ اگر نہٕ تۄہہِ یُتھ ڈَبہٕ چھُو کِہیٖنۍ، تُہۍ ہیٚکِو کُنہِ پلیٹَس منٛز تہِ ترٛٲوِتھ، لیکِن تَتھ تہِ چھُ گۄڈٕ تیٖل مَتھُن، تاکہِ یُس بیسَن چھُ، یہِ گژھِ نہٕ اَتھ لٲرِتھ کِہیٖنۍ۔ یہِ پرٛوسٮ۪س چھِ اَسہِ گۄڈٕنیٚتھٕے تھاوٕنۍ کٔرِتھ، کیٛازِکہِ ییٚلہِ أسۍ چاشنی ترٛاوو بیسنَس منٛز، سُہ چھُ پَتہٕ جلدی جلدی سٮ۪ٹ گژھان۔ چاشنی گٔے تیار، چاشنی چھِ اَصٕل گرم، تہٕ یُس بیسَن چھُ، یہِ گژھِ ٹھنٛڈٕ آسُن۔ ترٛاوو أسۍ یہِ چاشنی اَتھ منٛز، کَمٕے کَمٕے کٔرِتھ ترٛاوون یہِ۔ اَصٕل پٲٹھۍ کَرُن یہِ اَتھ سۭتۍ مِکٕس۔ گیس چھُ اَتٮ۪تھ اَسہِ بنٛد تھوٚومُت۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ گوٚو، یہِ لوٚگ ڈرٛاے گژھنہِ۔ بیٚیہِ ترٛاوو أسۍ اَتھ ڈرٛاے فرٛوٗٹٕس تہِ، بیٚیہِ ترٛاوو أسۍ اَتھ یِم اَکھ دۄدٕ کَپ اور اَکھ ترٛاوو أسۍ اَتھ یا ڈۄڈ، یوٗتاہ اَسہِ ضوٚرَتھ باسہِ اَتٮ۪تھ، زیادٕ چھُنہٕ لیکِن ترٛاوُن کینٛہہ، 1 یا 1.5 کَپ چھُ اَسہِ ترٛاوُن اَتھ۔ تیز تیز چھُ اَتھ پھیُر روزُن دِوان، اَمِکۍ لَمپٕس چھِ، یِم گژھن نہٕ روزٕنۍ یِتھَے کٔنۍ کِہیٖنۍ۔ بیٚیہِ گژھِ نہٕ بیسَن، گژھِ نہٕ سٮ۪ٹ گژھُن کِہیٖنۍ۔ فٕلیم، اَتھ تھاوو أسۍ فٕلیم لو۔ یہِ گٔے تیار تہٕ وۄنۍ پھِرون أسۍ یہِ یَتھ ڈَبَس منٛز۔ تۄہہِ اگر نَتہٕ کُنہِ پلیٹَس منٛز چھُو پھِرُن، تُہۍ ہیٚکِو تَتھ منٛز تہِ پھِرِتھ۔ لیکِن یہِ پرٛوسٮ۪س چھِ پٮ۪وان جلدی جلدی کَرٕنۍ، نَتہٕ چھِ یہِ جلدی سٮ۪ٹ گژھان۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز کینٛہہ ڈرٛاے فرٛوٗٹٕس ٲسۍ أسۍ تھٲیمٕتۍ ژٔٹِتھ، یِم ترٛاوو أسۍ اَتھ پٮ۪ٹھ گارنِشِنٛگ خٲطرٕ۔ وۄنۍ تھاوون أسۍ یہِ اوٚوَر نایٹ تہِ ہٮ۪کو أسۍ یہِ تھٲیِتھ، یا فرٛجَس منٛز چھِنہٕ لیکِن تھاوٕنۍ اَسہِ کِہیٖنۍ، یہِ چھِ اَسہِ روٗم ٹٮ۪مپریچرَس پٮ۪ٹھ تھاوٕنۍ۔ یہِ چھِ سٮ۪ٹ گٔمٕژ اَصٕل پٲٹھۍ، وۄنۍ پھِرون أسۍ یہِ۔ ماشاء اللہ، تُہۍ وٕچھِو، یہِ کۭژاہ اَصٕل بَنیمٕژ چھِ۔ بَناوو أسۍ اَتھ پیٖسِز۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ ریسِپی، یہِ چھِ واریاہ زیادٕ ٹیسٹی بَنان، بیٚیہِ چھِ یہِ واریاہ آسان بَناوٕنۍ تہِ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرٛایب تہِ، بیٚیہِ کٔرۍزیو کمٮ۪نٛٹ تہِ، کَس کَس چھِ پَسنٛد بیسَن برفی، بیٚیہِ کیُتھ باسیو تۄہہِ سون یہِ ویٖڈیو، سٲنۍ ریسِپی۔ اُمید چھِ کہِ تۄہہِ آسیو یہِ پَسنٛد آمُت۔ اللہ حافظ۔